یُس مےٚ خطبس منٛز یہِ آیہِ مبارک پوٚر، سورہ آل عمران ژوٗرمہِ سپارِ ہُنٛد، "إن أول بيت وضع للناس"۔ اتھ اندر آیہِ خانہ کعبہٕ کہِ تعمیٖرُک تٲریٖخ وننہٕ کہِ کائناتس اندر یُس سب سے اول آو گرٕ بناونہٕ، سُہ ہسا آو بناونہٕ بیت اللہ۔ ییٚمہِ ساتہٕ أسۍ امہِ آیہِ پاک کِس تفسیٖرس کُن چھِ أسۍ گژھان، ییٚمہِ ساتہٕ مفسرین کرامن ہُنٛد تفسیٖر چھِ أسۍ وٕچھان، مفسرین فرماوان، دراصل یُس یہِ خانہ کعبہ چھُ، یہِ اللہ تعالیٰ سُنٛد گرٕ، یہِ چھُ واریاہہِ لٹہِ آمُت بناونہٕ۔ بعض حضرات فرماوان پانٛژِ لٹہِ، بعض فرماوان ستہِ لٹہِ، بعض فرماوان نَیہِ لٹہِ۔ مگر ییٚمہِ ساتہٕ وۄنۍ امیُک أسۍ تفصیٖل چھِ وٕچھان، خانہ کعبہٕ کہِ تعمیٖرُک تفسیٖر چھِ أسۍ وٕچھان، امیُک تفصیٖل تہٕ تفسیٖر چھُ دراصل یہِ کہِ سب سے اول چھُ امیُک تعمیٖر کوٚرمُت اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ رب العالمین سٕنٛدیو فرشتو، ملائکو۔ دوٚیمِس نمبرس پٮ۪ٹھ چھُ کوٚرمُت سیدنا آدم علیٰ نبینا علیہ الصلوۃ والسلام۔ ترٛیٚیمِس نمبرس پٮ۪ٹھ چھُ کوٚرمُت حضرت شیث علیٰ نبینا علیہ الصلوۃ والسلامن۔ اور ژوٗرمِس نمبرس پٮ۪ٹھ چھُ کوٚرمُت سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ ییٚمہِ ساتہٕ ابراہیم علیہ الصلوۃ والسلامن خانہ کعبہ بنوو، اتھ خانہ کعبس ٲسۍ زٕ دروازٕ۔ شاباش، کٔژ ٲسۍ؟ یِم دۄنوَے دروازٕ ٲسۍ زٔمیٖن چہِ سطح سۭتۍ رٔلِتھ۔ نمبر اکھ۔ نمبر زٕ، یُس حطیٖم چھُ، یُس خانہ کعبہ نٮ۪بر چھُ، یہِ حطیٖم تھوٚو سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامو خانہ کعبس اندر دٲخل۔ یِم زٕ تبدیلی آسہٕ اتھ کرِمٕژ سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامو۔ ییٚمہِ ساتہٕ قریش مکہ ہو خانہ کعبہ بنوو، نبی علیہ الصلوۃ والسلامو فرمو اکہِ ساتہٕ حضرت عائشہ ہس، فرموس، "اے عائشہ، یُس یہِ چون قوم چھُ، یہِ چھُ دراصل نوٚوُے نوٚوُے کوٚر یِمو اسلام ایٚکسیپٹ، یِم بنے مسلمان نٔیی نٔیی۔ نہ چھُ میون دل یژھان یہِ خانہ کعبہ بناوہن بہٕ بیٚیہِ تِتھے کٔنٮ۪تھ، یِتھ کٔنٮ۪تھ یہِ بنوومُت اوس سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامو۔" یہِ کتھ فرمو نبی علیہ الصلوۃ والسلامو اکہِ ساتہٕ۔ یہِ بوٗز سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہن تہِ اور حضرت عبداللہ ابن زبیر رضی اللہ تعالیٰ عنہن تہِ۔ بہٕ واتہٕ بیٚیہِ أتھۍ تٲریٖخس پٮ۪ٹھ۔ یُس یہِ ژوٗرِم تعمیٖر چھُ، ژوٗرِم تعمیٖر کوٚر امہِ آیہِ سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامو۔ اور ابراہیم علیہ الصلوۃ والسلامن بعد گوٚو اکہِ ساتہٕ یہِ خانہ کعبہ، یا گوٚو یہِ حض یہِ سیلابُک شکار۔ سیلاب کِس شکار کِس بُنیادس پٮ۪ٹھ کوٚر اتھ امیُک نوٚو تعمیٖر پٲنٛژمہِ لٹہِ قومِ عمالقہ۔ یِمو بنوو یہِ پٲنٛژمہِ لٹہِ۔ یُس یہِ قومِ عمالقہ چھُ، قومِ عمالقہ بعد چھِ لیکھِتھ کِتابن اندر کہِ اکہِ ساتہٕ سپدیو یہِ خانہ کعبہ نظرِ آتش۔ اور امیُک یُس شیٚیِم تعمیٖر چھُ، سُہ کوٚر قبیلہ جرہم یا قومِ جرہمن، یِم اتہِ آباد ٲسۍ مکہ شریفس اندر۔ یِم گٔے شےٚ تعمیٖر۔ اور یُس نبی علیہ الصلوۃ والسلامن ہُنٛد جد امجد چھُ، ییٚمِس ناو چھُ قصی، قصی بن کلاب یا قصی بن کلاب۔ أمۍ قصی بن کلابن کوٚر اتھ اللہ تعالیٰ سٕنٛدِس گرس خانہ کعبس سٔتِم تعمیٖر۔ سٔتِم تعمیٖر۔ وۄنۍ ییٚمہِ ساتہٕ ٹوٹھ نبی صلی اللہ علیہ وسلم ٲسۍ 21 یا 25 ؤری ٲس تِمن ہٕنٛز عمرِ مبارک، تَمہِ ساتہٕ آو ٲٹھمہِ لٹہِ بناونہٕ خانہ کعبہ۔ یہِ خانہ کعبہ کوٚر تعمیٖر قریش مکہ ہو۔ مگر قریش مکہ ہو ییٚمہِ ساتہٕ ٲٹھمہِ لٹہِ بنوو، یِمو کرِ زٕ غلطی۔ یِمو بنوو دروازٕ، تھوو اتھ خانہ کعبس یِمو اکُے، مگر یِہوٚے دروازٕ تھوو اَسہِ ہیوٚر، زٔمیٖن چہِ سطح سۭتۍ بُلند۔ نمبر اکھ۔ نمبر زٕ کٔر یِمو کٲم، یُس حطیٖم اوس، سُہ حطیٖم کوٚڑ یِمو خانہ کعبہٕ منٛز نٮ۪بر، سُہ تھووُکھ نہٕ خانہ کعبس اندر کینٛہہ۔ یہِ اوس ٲٹھِم تعمیٖر۔ اور چوٗنٛکہِ امہِ وقتُک چھُ اکہِ ساتہٕ کوٚرمُت تمنا نبی علیہ الصلوۃ والسلام حضرت عائشہ صدیقہ ہس برونٛہہ کنٮ۪تھ کہِ یُس یہِ قوم چھُ، قوم چھُ دراصل نوٚوُے نوٚوُے بنیومُت مُسلمان۔ اگر بہٕ یہِ کٲم لاگہٕ کرٕنۍ، خبر یِمن ما گژھِ دِلس منٛز کینٛہہ شکوک و شبہات پٲدٕ۔ نتہٕ چھُ میون دِل ونان، یہِ بناوہن بہٕ تِتھے کٔنٮ۪تھ، یِتھ کٔنۍ بنوومُت اوس سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ اور عبداللہ ابن زبیر رضی اللہ تعالیٰ عنہن تہِ ٲس یہِ کتھ بوٗزمٕژ۔ ییٚمہِ ساتہٕ مکہ شریفُک، مدینہ پاکس اندر گورنر بنیو عبداللہ ابن زبیر رضی اللہ تعالیٰ عنہ، تِمو کوٚر نٔیِم تعمیٖر اتھ خانہ کعبس۔ مگر یِمو کوٚر تِتھے کٔنۍ تعمیٖر، یۄس خٲہِش ٲس کٔرمٕژ ظٲہِر نبی علیہ الصلوۃ والسلامو۔ زٕ دروازٕ تھٲیِس، دۄنوَے دروازٕ تھٲیِکھ زٔمیٖن چہِ سطح سۭتۍ رلٲیِتھ، نمبر اکھ۔ اور یُس زن ہُہ حطیٖم چھُ، سُہ حطیٖم آو تھاونہٕ خانہ کعبس اندر دٲخل۔ یہِ اوس نٔیِم تعمیٖر۔ تٔتھۍ دورس منٛز اوس بیٛاکھ اکھ نفرا، تس اوس ناو حجاج ابن یوسف۔ یہِ حجاج ابن یوسف تہِ اوس مُسلمان۔ أمِس آسہٕ واریاہ خٲمی تہِ تہٕ واریاہ خوٗبی تہِ۔ خٲمی آسس یِم، یُس أمِس مُخٲلِف اوس آسان، یہِ اوس تٔمِس نِوان قتل کٔرِتھ، حتیٰ کہِ أمۍ بخُش نہٕ بڑٮ۪ن بڑٮ۪ن نفرن تہِ کِہیٖنۍ۔ خوٗبی آسس یِم، یِم زن مُخالفیٖن ٲسۍ، یِم کُفار ٲسۍ، تِم ٲسۍ دپان، یہِ چھُنہٕ پننٮ۪ن ہُنٛد تہٕ اسہِ تہِ ترٛایہِ نہٕ کینٛہہ۔ یہِ چھُ سُے حجاج ابن یوسف، أمۍ سٕنٛدسٕے دورس اندر آو محمد بن قاسم مُلکہِ سِنٛدس اندر۔ تمہِ وقتہٕ اوس راجا داہر سٕنٛدِس اتھ قیدس اندر کینٛہہ مُسلمان زنہِ خاتوٗن پھسیمژٕ، ییٚمۍ أکۍ مُسلمان زنہِ اکہِ رُمالہِ پٮ۪ٹھ اکھ خط لیوٚکھ پننہِ خوٗنہٕ سۭتۍ۔ سُہ آو حجاج ابن یوسف سٕنٛدِس دربارس اندر۔ حجاجس برونٛہہ کنٮ۪تھ اوس مُلکہِ سِنٛدُک نقشہٕ، تلوارِ سۭتۍ چھُ اتھ مُلکہِ سِنٛدھ کِس نقشس گِنٛدان۔ اور امے ساتہٕ چھُ یہِ نِوان اکھ لشکر کٔرِتھ تیار۔ امیُک کمانڈر اِن چیف چھُ یِوان بناونہٕ محمد بن قاسمس۔ محمد بن قاسمس چھُ یِوان یہِ وننہٕ کہ اینٹ سے اینٹ بجا کے رکھ دو، نتہٕ اگرے تِمو اطاعت و فرما بردٲری کٔر اور تِم مُسلمان بنن، سُہ چھُ تیٚلہِ بہتر تہٕ افضل۔ بہرحال، یہِ اوس سُہ حجاج، أمِس منٛز آسہٕ کینٛہہ خٲمی تہِ تہٕ خوٗبی تہِ۔ بہرحال، أمۍ کوٚر پتہٕ بیٛاکھ اکھ تعمیٖر، یُس نٔیِم تعمیٖر کریو عبداللہ ابن زبیر رضی اللہ تعالیٰ عنہ خانہ کعبس۔ أمۍ تھٲیو حطیٖم دٲخل خانہ کعبس منٛز۔ خانہ کعبس تھٲیِن زٕ دروازٕ، دۄنوَے دروازٕ تھٲیِن زٔمیٖن چہِ سطح سۭتۍ رلٲیِتھ۔ حجاج ابن یوسف، أمِس گوٚو نہٕ یہِ برداشت کِہیٖنۍ، دوٚپُن، اچھا، عبداللہ ابن زبیر کریا خانہ کعبس سۭتۍ یہِ؟ خانہ کعبس چھُ کوٚرمُت ٹٲٹھ نبی صلی اللہ علیہ وسلمو ہُتھ کٔنٮ۪تھ یہِ حظ یہِ طواف۔ اس لیے یِتھ کٔنۍ یہِ تتھ دورس منٛز اوس، نبی علیہ الصلوۃ والسلام ہٕنٛدِس دورس منٛز، بہٕ ہسا کرن بیٚیہِ یہِ تِتھے کٔنۍ تعمیٖر۔ حتیٰ کہ یِمو تھوو نہٕ سۄ خواہشات مدِ نظر پانس برونٛہہ کنٮ۪تھ کِہیٖنۍ۔ یِمو بنوو بیٚیہِ تِتھے کٔنٮ۪تھ خانہ کعبہ، یِتھ کٔنٮ۪تھ زن قومِ قریشن خانہ کعبُک تعمیٖر اوس کوٚرمُت۔ یہِ اوس دٔہِم تعمیٖر۔ اور ٲخری تعمیٖر کٔہمہِ لٹہِ، سُہ چھُ لیکھِتھ کِتابن اندر سلطان مراد رابع۔ یُس یہِ سلطان مراد رابع چھُ، أمۍ کوٚر کٔہِم تعمیٖر خانہ کعبس۔ اور امہِ بعد یِم تہِ علماء کرام چھِ، تِمو دیُت فتویٰ کہ وۄنۍ أزکہِ بعد یُس تہِ کانٛہہ بادشاہ یی، کٲنٛسہِ بادشاہس نسا گژھِ نہٕ یہِ اختیار روزُن کینٛہہ کہ پنٕنۍ مشہوٗری کرنہٕ خٲطرٕ لاگہِ سُہ خانہ کعبُک نَیہِ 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 سِرٕ تعمیٖر کرُن۔ اس لیے یِم زن یِم تعمیٖر چھِ، یِم چھِ اَسہِ تاریخ اسلام ونان، یِتھ کٔنٮ۪تھ چھُ کہہِ لٹہِ آمُت خانہ کعبہ بناونہٕ۔